پروردگارن صاف بیان کوٚر، ییٚلہِ یِم احکام وراثتٕکۍ آیہِ بیان کرنہٕ، صاف رب ذوالجلال فرماوان، دوٚپُن، "فریضة من اللہ"، یہ اللہ کا قانون ہے۔ جب تمہاری وراثت تقسیم ہوگی، یہ تمہاری مرضی کے مطابق نہیں، نہ تیرے بیٹوں کے مرضی سے مطابق، نہ مفتی کے مرضی کے مطابق، نہ گام در کِس پنچایت تہٕ زِٹھۍ تہٕ صدر اوقاف کی مرضی کے مطابق، یہ وراثت تقسیم جو ہوگی، اللہ کی مرضی کے مطابق ہوگی۔ اتھ منٛز چلہِ نہٕ پنچایتن ہُنٛد اصوٗل تہٕ قانوٗن، اتھ چلہِ نہٕ چون تہٕ میون۔ وراثتہٕ منٛز اگر وٲرِث در کرٛٮ۪کہٕ دی، کرٛٮ۪کہٕ کوٹہٕ منٛز لیکھِتھ، میانہِ مرنہٕ پتہٕ گوٚژھ نہٕ میٲنِس نیٚچوِس وراثتہٕ منٛز ترُن، کتہِ دِیِو لیکھِتھ؟ ترٛامہٕ پٔٹِس پٮ۪ٹھ، میانہِ مرنہٕ پتہٕ گوٚژھ نہٕ میٲنِس نیٚچوِس ترُن حصہٕ، میانہِ کورِ گوٚژھ نہٕ حصہٕ ترُن کینٛہہ۔ ییٚلہِ موٗد یہِ بٕڑٕ یا بُزرگ، تیٚلہِ تہِ ترِ أمِس نیٚچوِس حصہٕ۔ کٔمِس؟ یُس أمۍ عاق کوٚر، عاق یتھ ونان چھِ۔ کیٛاہ چھِس ونان؟ عاق چھُوا بوٗزمُت؟ اخبارن چھُو نا کڑان؟ اخبارن چھِنا ژٕ تہٕ بہٕ کڑان، فلٲنی نیٚچوٗ درٛاو نافرمان، بہٕ چھُس أمِس پننہِ پراپرٹی منٛز بے دخل کران، عاق کران، أمِس گوٚژھ نہٕ میانہِ وراثتہٕ منٛز ترُن حصہٕ۔ اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم دوٚپ، ییٚمۍ کانٛہہ وراثتہٕ نِش بے دخل کوٚر، عاق نہٕ دفع کوٚرُن، حصہٕ ژوٚٹنس، حصہٕ کھیوٚنس، تٔمۍ ژوٚٹ جنتہٕ منٛز پنُن حصہٕ۔ وٕچھا مےٚ کُن، یُس تٔمۍ نیٚچی کورِ کٔر چٲنۍ نافرمٲنی، تٔمِس چھُ تَمیُک گۄناہ تَتہِ سزا عذاب رَٹُن، مگر ژٕ مہ کر پنُن پان گرفتار گۄناہس منٛز۔ ییٚلہِ ژٕ تہٕ بہٕ درٛایہِ ییٚمہِ دُنیا، یۄس یہِ پتھ کُن وراثت ترٛٲو، اَمیُک چھُکھ نہٕ وۄنۍ ژٕ تہٕ مٲلِک، اتھ چھُنہٕ مٲلِک، اتھ بٲگراوِ وۄنۍ پروردگار پانے کٔمِس کوٗتاہ ترِ۔